مےٚ یُس پٔتمہِ لٹہِ بایوپسی ٹیسٹ کرنوو لِورُک، مےٚ چھُ ترٛوومُت سُہ سکریٖنَس پٮ۪ٹھ، سُہ ہیٚکِو تُہۍ چیک تہِ کٔرِتھ، سُہ ہیٚکِو تُہۍ وٕچھِتھ تہِ۔ سُہ چھُ پوٗرٕ ہاوان ڈیمیج، سُہ چھُ پوٗرٕ ہاوان خرٲبی۔ منٛز خۄداے سٕنٛدِ پاسہٕ، بس چھُ دُعاہن ہٕنٛز ضروٗرت، ہیلپٕچ ضروٗرت۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو پننہِ حفظ و امانس منٛز۔ دوستو، یہِ شخص ٲسِو تُہۍ زانان، أمۍ سُنٛد ناو چھُ بشیر احمد، بشیر کوتُر ناو سۭتۍ چھُ یہِ فیمس۔ أمِس کۄس پرابلم چھِ گٔمٕژ، ؤلِو یتھ ویڈیوس منٛز وٕچھو تہٕ پتہٕ کرو باقٕے کتھ۔ السلام علیکم میانیو ناظریٖن دوستو، ماجو، بیٚنیو، بُزرگو، ٹاٹھیو بچو، بہٕ چھُس بشیر کوتُر تۄہہِ برونٛہہ کنہِ بیٚیہِ اَکہِ لٹہِ یہِ گُزٲرِش کران کہِ ڈاکٹرو کوٚر مےٚ رۄخصت، ییٚتہِ کیو ڈاکٹرو کوٚر رۄخصت، ییٚتہِ کیو ڈاکٹرو کوٚرُس بہٕ لاعلاج، مگر لاعلاج گژھٕ نہٕ بہٕ خۄدایَس تہٕ رسوٗلِ خۄدایَس نِش صلی اللہ علیہ وسلم گژھُن۔ بیٚیہِ چھُ مےٚ پوٗرٕ یقیٖن، یِتھ پٲٹھۍ مےٚ پٔتمہِ لٹہِ تہِ لُکو دُعا دۄیہِ خٲر کوٚر، مےٚ چھِ یِہوٚے اُمید، اِنشاءاللہ آز تہِ کَرَن میٛانہِ خٲطرٕ لُکھ دُعا، یِمَن لُکَن بہٕ یاد چھُس وِزِ وِزِ، یِم لُکھ میٛٲنۍ ڈرامہ وٕچھِتھ اَسان گِنٛدان ٲسۍ، تِمَن لُکَن چھُس بہٕ دِلَس منٛز۔ تِم کَرَن بَس میٛانہِ خٲطرٕ اللہ تعالیٰ ہَس یِہوٚے عرضی تہٕ یِہوٚے دُعا، پروردگار بوٗزِن، بہٕ گژھن تُہنٛدِ دُعا سۭتۍ پیشِ پروردگار وسالت کانٛہہ تہِ، بہٕ گوٚژھُس ٹھیٖک گژھُن۔ اگر تُہۍ یژھان چھِو بیٚیہِ بشیر کوتُر اَسہِ برونٛہہ کَنہِ یُن، اَسناوان تہٕ گِنٛدراوان، تیٚلہِ کٔرۍتو منٛز خۄداے سٕنٛدِ پاسہٕ میٛانہِ خٲطرٕ دُعا، بہٕ گوٚژھُس جلد از جلد ٹھیٖک گژھُن۔ وٕچھِو تۄہہِ أمۍ سٕنٛز اکھ دُکھ بٔری سٹوری یۄس أمۍ سٕنٛز چھِ، أمۍ سٕنٛدِ معاملس منٛز۔ تۄہہِ آسیو پاے بشیر احمد، سُہ بشیر احمد یُس نہٕ بیہوٗدہ کتھٕ کٔرِتھ لُکن اسناوان اوس کینٛہہ۔ یہِ اوس سۄ جیٚنوَن کتھ کران یۄس جٲیز ٲس آسان۔ یہِ اوس رِیَل ٹیلنٹ۔ یُس یِم أزِکۍ کامیڈین چھِ، تِمن منٛز، تِہنٛزن تِمن ویڈیو کلپن منٛز چھِ آسان، تِہنٛدٮ۪ن ویڈیوون منٛز چھِ آسان بیہوٗدگی۔ اللہ تعالیٰ بچٲیِن، انسان چھُ شرمندٕ گژھان ییٚلہِ فیملی سۭتۍ تِم ویڈیو چھِ آسان وٕچھان۔ تِم چھِ أزکٮ۪ن کامیڈین ہٕنٛدۍ ویڈیو آسان۔ لیکن یہِ اوس سُہ، یہِ تِمو کامیڈین منٛز، یہِ اوس تِمو منٛزٕ، یِم بالکل جٲیز طریٖقہٕ ٲسۍ کامیڈی کران، یِم بالکل جٲیز طریٖقہٕ ٲسۍ لُکن انٹرٹین کرناوان۔ لیکن وٕنکیٚنَس چھِ أمِس مدتٕچ ضروٗرت۔ اگر وٕنیُک تام تُہۍ خۄش تھٲیِو، اَسنٲیِو، وٕنکیٚس چھِ أمِس تُہٕنٛز ضروٗرت۔ نہ چھُ ویڈیو، صرف چھُنہٕ ویڈیو شیئرٕے یوت کَرُن کینٛہہ، أمِس چھُ مدد۔ أمۍ سُنٛد اکاؤنٹ نمبر، أمۍ سُنٛد اکاؤنٹ ڈِٹیل چھِ لٔگِتھ سکریٖنَس پٮ۪ٹھ۔ أمِس کٔرِو مدد زیادٕ کھۄتہٕ زیادٕ، تِکیٛازِ آز چھِ أمِس سٲنۍ ضروٗرت۔ اللہ تعالیٰ بچٲیِن، ہو سکتا ہے اَتھ جایہِ آسہِ سانیو منٛز کانٛہہ، اَسہِ چھُنہٕ سَمجھُن یہِ بالکل تہِ وۄپَر کینٛہہ۔ یہِ چھُ پَنُن اَکھ عزیٖز سَمجھِتھ، پَنُن اَکھ بوے سَمجھِتھ، پَنُن اَکھ زیُٹھ سَمجھِتھ أمِس مدد کَرنٕچ ضروٗرت وٕنکیٚنَس۔ یہِ چھُ اَسہِ اِسلام تہِ حُکُم دِوان، پنٛنِس مومِن بٲیِس، پنٛنِس مُسلمان بٲیِس گژھِ بکار یُن۔ ییٚمہِ ساتہٕ تٔمِس تُہٕنٛز ضروٗرت پیٚیہِ، تُہۍ گٔژھِو آسٕنۍ شان بہ شان أمِس کھڑا۔ تہٕ تابال چھِ أمۍ سٕنٛدۍ اَسہِ حقٕے کینٛہہ، أمۍ سٕنٛدۍ حقوٗق کینٛہہ۔ بار بار اَسہِ چاہے کامیڈی، اَکہِ اَندٕ اوس کامیڈی کَران، بیٚکہِ اَندٕ اوس اِنسٲنیتُک درس تہِ دِوان، بیٚکہِ اَندٕ اوس ہیٚچھناوان أکِس ہمسایَس سۭتۍ کِتھ پٲٹھۍ پَزِ روزُن، أکِس مُسلمانَس سۭتۍ کِتھ پٲٹھۍ پَزِ روزُن۔ یہِ نہٕ أزیُک کینٛہہ، آز چھُ اللہ تعالیٰ بَچٲیِن أزکٮ۪ن کامیڈیَن ہُنٛد حال کیٛاہ چھُ، تۄہہِ چھُو بالکل عیاں۔ باقٕے چھِنہٕ اَسہِ تِمَن تنقیٖد کَرنٕچ ضروٗرت کینٛہہ، تہٕ اللہ تعالیٰ دِیِن پرٛٮ۪تھ کٲنٛسہِ اَصٕل اَصٕل کَرنُک توفیٖق، تہٕ سۭتۍ سۭتۍ دِیِن اَسہِ أمِس بشیٖر صٲبَس وٕنکیٚنَس مدد کَرنُک توفیٖق۔ تہٕ ویڈیو چھُ زیادٕ کھۄتہٕ زیادٕ شیئر کَرُن، سۭتۍ سۭتۍ چھُ ڈونیٹ کَرُن۔ اگر نہٕ تُہۍ ساس، لَچھ، 50,000، 10,000، 20,000 ہیٚکِو کٔرِتھ کینٛہہ، کم سے کم اَکھ 10 رۄپیُن اَکھ ترٛٲیِو تُہۍ۔ اگر لُکھ لَچھ 10 10 رۄپیہِ ترٛاوان، سوٗنٛچِو سُہ کوٗتاہ ایماوُنٛٹ گوٚو۔ تہٕ أمِس چھِ واریاہ پونٛسہٕ لَگان، یِتھ پٲٹھۍ یہِ اَتھ ویڈیوَس منٛز وَنٲنی چھِ۔ تہٕ اس لیے کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ بیٚیہِ کٔرۍزیو ڈونیٹ، پرٛٮ۪تھ کانٛہہ کٔرۍزیو ڈونیٹ۔ آز گژھِو نہٕ تۄہہِ 100 رۄپیہِ۔